خواتین و حضرات آداب، بہٕ چھُس تُہُنٛد میزبان جاوید گیلانی۔ تۄہہِ آسیو أکِس گۄنہٕ مات سُنٛد ناو ضروٗر بوٗزمُت۔ تٔمِس اوس ناو محموٗد گامی۔ محموٗد گامی زاو 1765 منٛز تہٕ تِم گٔے ییٚمہِ عالمہٕ 1855 منٛز۔ محموٗد گامی اوس شہباز ڈورِ روزان تہٕ تِہنٛدِس گامس چھُ وۄنۍ تِہُنٛدُے ناو، یعنی تتھ چھِ ونان محموٗد آباد۔ محموٗد گٲمِس مُتعلق چھِ واریاہ کینٛہہ چیٖز یِم زن سیٖنہٕ بہ سیٖنہٕ لُکن تام وٲتمٕتۍ چھِ۔ امہِ منٛز ونہٕ بہٕ زٕ دٔلیٖلہٕ یِم زن محموٗد گٲمِس سۭتۍ منسوٗب چھِ۔ چوٗنٛکہِ تِمن دۄہن ٲسۍ نہٕ ہوٹل آسان، تِمن دۄہن ٲسۍ نہٕ آسان چایہِ دُکان یِتھ پٲٹھۍ زن آز چھِ، ریسٹورنٹ چھِ، ہوٹل چھِ۔ تِمن دۄہن اوس آسان کانٛہہ بوٚڑ بارٕ مۄہنیو، یِہوٚے اوس صُبحنس بتہٕ دیگاہ رنان یا واٹہٕ دیگاہ رنان یا بیٚیہِ تہِ کانٛہہ چیٖز تیار تھاوان، تہٕ یُس تہِ مُسافِر اور یِہے، تٔمِس ٲسۍ کھیٛاوان تہٕ چاوان۔ دپان، اننت ناگس منٛز، یعنی اسلام آباد، چھِ ٲسمٕتۍ زٕ بٲے روزان، غلام حسن ملک تہٕ غلام حسین ملک۔ تہٕ عرفِ عامس منٛز چھِ یِمن ٲسمٕتۍ ونان حسن ملک تہٕ حسن ملک۔ دپان، یِم ٲسۍ سٮ۪ٹھاہ أمیٖر تہٕ یِم ٲسۍ پرٛٮ۪تھ دۄہ صُبحنس واٹہٕ دیگاہ تیار کران، بیٚیہِ تہِ کینٛژھا، تہٕ یُسُے اپٲرۍ یِہے، أمِس ٲسۍ کھیٛاوان۔ دپان، أتھۍ منٛز آو محموٗد گٲمی اور تہٕ ژاو یِہُنٛد گرٕ۔ یِمن چھنہٕ پتہ یہِ چھُ محموٗد گٲمی۔ تہٕ یِمو أنۍ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ باقین انان ٲسۍ، أمِس تہِ أنِکھ واٹہٕ چِنیہ تہٕ تھٲوٕس برونٛہہ کنہِ۔ یُتھُے أمۍ یہِ وٕچھ، دوٚپنکھ، "حسن ملک، حسن ملک، ہاپت رویے لوتہٕ لو۔ برونٛٹھ کُن أنِکھ واٹہٕ چِنیہ، یہِ کُس کھیٚیے لوتہٕ لو؟" ہُمن توٚر فِکرِ، یہِ ہسا چھُ کُس تام گۄنہٕ ماتھ، یہِ ہسا چھُ کُس تام شٲعر، کُس تام جان نفر۔ یِمو تُج یکدم یہِ واٹہٕ یُس زن چِنۍ ٲس، یہِ تُجُکھ تھوٚد تہٕ نِیَکھ۔ اورٕ اوٚنُکھ أمۍ سٕنٛدِ خٲطرٕ پلاو چِنۍ۔ دپان، یُتھُے أمِس یہِ پلاو چِنۍ برونٛہہ کنہِ تھٲوٕکھ تہٕ أمۍ ووٚننکھ، دوٚپنکھ، "حسن ملک، حسن ملک، حاتمِ تیے لوتہٕ لو۔ برونٛٹھ کُن أنِکھ پلاو چِنیہ، محموٗد کھیٚیے لوتہٕ لو۔" ادٕ توٚر تِمن فِکرِ، یہِ ہسا چھُ محموٗد گٲمی۔ بیٛاکھ دٔلیٖل یۄس زن أمۍ سٕے مُتعلق چھےٚ، سۄ چھےٚ دپان، یہِ ہسا ووت اکہِ دۄہ شہر۔ شہر اوس پرٛون شہر، یتھ زن رازِ کدل، وادِ کدل اپٲرۍ اوس، تہٕ اپٲرۍ آسہٕ صرف آرم وارِ۔ اپٲرۍ ٲسۍ لُکھ سبزی وۄپداوان، تہٕ یہِ اوس سورُے علاقہٕ یُس زن اوس، یہِ اوس سبزی والٮ۪ن ہُنٛد علاقہٕ۔ دپان، اتہِ اوس اکھ جان سبزی وۄپداون وول اکھ زمیٖندارا اکھ، أمِس اوس ناو غلام محمد ٹاک۔ تہٕ عرفِ عامس منٛز چھِ یِمن ٲسمٕتۍ ونان محمد ٹاک۔ دپان، یہِ اوس پرٛٮ۪تھ دۄہ صُبحنس بتہٕ دیگاہ رنناوان تہٕ بیٚیہِ اوس یِہوٚے پننہِ وارِ ہُنٛد ہاکھ رنناوان تہٕ اوس یُس تہِ اپٲرۍ یِہے، أمِس ٲسۍ دِوان بتہٕ پھٔلۍ ہنا، بیٚیہِ ٲسِس یہِ ہاکہٕ ہنا دِوان۔ لُکھ ٲسۍ أمِس دَے خرا کران تہٕ دپان، أتھۍ منٛز آو اکہِ دۄہ اپٲرۍ محموٗد گٲمی۔ تہٕ ییٚمہِ ساتہٕ محموٗد گٲمی اور ووت تہٕ أمِس تہِ اوٚن یِمو یِتھے پٲٹھۍ بتہٕ پھٔلۍ ہنا تہٕ بیٚیہِ اوٚنُس یِہوٚے ہاکھ۔ ییٚمہِ ساتہٕ محموٗد گٲمِیَن ہاکَس نظرا ترٛٲو، یہِ اوس اورٕ وٕچھان یہِ ہاکھ، یہِ اوس نہٕ سیٚنیومُت پوٗرٕ پٲٹھۍ کینٛہہ۔ دَپان أمۍ ووٚننَکھ، دوٚپنَکھ، "اے ہاکھ، ژٕ کَتہِ آکھ؟ در خانَے مۄمہٕ ٹاکھ، نہ ژےٚ نمک، نہ ژےٚ پاکھ، دوٗر بِشنَے بالایہِ طاق۔" دَپان یِمَن توٚر فِکرِ، یہِ ہا چھُ کُس تامَتھ جان نفر۔ یِمَن ٲس نہٕ پَے یہِ چھُ محموٗد گٲمی، تہٕ یِمو اوٚن یکدم گَرِ منٛز یِمَن یہِ تیار اوس، سُہ تھوٚوُس برونٛہہ کَنہِ تہٕ دَپان أمۍ کھیوٚو بَتہٕ۔ ییٚمہِ ساتہٕ وۄنۍ کُنہِ گَرَس منٛز ہاکھ چھُ آسان نہ یِہوٚے سیٚنیومُت پوٗرٕ پٲٹھۍ کینٛہہ، چھُنہٕ آسان تیُتھ مَزہ گوٚمُت کینٛہہ، پَتہٕ چھِ یی وَنان، "اے ہاکھ، ژٕ کَتہِ آکھ؟ در خانَے مۄمہٕ ٹاکھ، نہ ژےٚ نمک، نہ ژےٚ پاکھ، دوٗر بِشنَے بالایہِ طاق۔"